ڈیشے بہٕ یام ہلال، رچھے روزٕ صیامس، بۄچھِ ہوٚت ژےٚ کرہاے سال، مےٚ حض چھُ حال چونُے بس۔ شروع اللہ تعالیٰ سٕنٛدِ پاک تہٕ مُقدس ناوٕ سۭتۍ، ییٚمِس ہیوٗ نہٕ کانٛہہ مہربان چھُ۔ سٲری حمد و ثنا ہُمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس سٲنِس رۄبہٕ سٕنٛدِ، یِہنٛدِس دستِ قۄدرتس اندر سٲنۍ زندگی، سون موت چھُ، یُس زن سون رِزق چھُ، سون پالن ہار چھُ، ییٚمِس کُن اَسہِ باز گشت تہٕ سارنٕے واپس گژھُن چھُ۔ درود و سلام بحضور سرور کائنات محمد مصطفیٰ صلی اللہ علیہ وسلم ہٕنٛدِس عظیٖم تہٕ پاک مُقدس ذاتس پٮ۪ٹھ۔ الصلاة والسلام علیک یا رسول اللہ، الصلاة والسلام علیک یا حبیب اللہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم۔ یاسیٖن چینلہِ اندر چھُ تۄہہِ تمام ناظریٖنن ہُنٛد استقبال۔ تۄہہِ چھِو أسۍ لولہٕ بٔرٕژ، مایہِ بٔرٕژ سلام کران ییٚمہِ چینلہِ ہٕنٛدِ طرفہٕ تہٕ ییٚمہِ برادٔری ہٕنٛدِ طرفہٕ۔ ناظریٖن کرام، أسۍ چھِ وٕنکیٚن بڈگٲمِس اندر، چھُ یہِ اکھ علاقہٕ یتھ چھِ ونان کانٛگہامہ۔ یہِ چھُ ماگمس پٮ۪ٹھ تقریباً 4 کِلوٗمیٖٹر پٮ۪وان تہٕ مےٚ چھِ پنٕنۍ کینٛہہ یار دوس سۭتۍ، یِم زٲنِو تُہۍ ٹھیٖک۔ یِہنٛدِس گرس منٛز آمٕتۍ چھِ أسۍ، غلام قادر صاحب ییٚکہِ، یِم چھِ سون آمٕتۍ تہٕ یِمو چھِ اَسہِ یورٕ دعوت دِژمٕژ تہٕ أسۍ آیہِ یور۔ بیٚیہِ چھُ حبلال، یہِ زٲنِو تُہۍ ٹھیٖک پٲٹھۍ، حبیب اللہ، یِم چھِ سوپور پٮ۪ٹھ، شنکر گُنڈ پٮ۪ٹھ تہٕ شبیٖر صٲب تہِ تَتی پٮ۪ٹھ۔ بیٚیہِ عبدالصمد حاجی پریش صٲب گۄیگام پٮ۪ٹھ، بیٚیہِ ماسٹر جی وۄلرہامہِ پٮ۪ٹھ تہٕ فاروق صٲب تہِ وۄلرہامہِ پٮ۪ٹھ تہٕ بیٚیہِ غلام رسول میٖر صٲب، یِم زَن فنکار چھِ، موسیٖقار چھِ یَتھ کٲشرِس فنَس منٛز، ادبَس منٛز، یِہُنٛد تہِ چھِو تُہۍ نیٹَس پٮ۪ٹھ بوزان۔ تہٕ ؤلِو کینٛہہ لولٕچ کَتھا کَرو تۄہہِ سۭتۍ، محبتٕچ کَتھا۔ اللہ تعالیٰ ہَس چھِ لَچھِ بٔدۍ حمد و ثنا، ماہِ مبارک رمضان چھُ یِنہٕ وول، یَتھ اُمتَس اَکھ عظمت وول تہٕ شانہٕ وول رٮ۪تھ۔ بۄدوار یا برٛٮ۪سوار یا جمعہ گژھن روزٕ شروع۔ مےٚ ووٚن عارف باللہ حضرت رحیم صٲب سوپوٗرۍ رحمتہ اللہ علیہ سُنٛد اکھ بند پوٚر مےٚ، ہا لال وندے لال، مےٚ چھُ حال چونُے بس۔ أتھۍ منٛز چھُ یِمو فرمومُت کہِ ڈینشے بہٕ یام ہلال، رچھے روزٕ صیامس، بۄچھِ ہوٚت ژےٚ کرہے سال، مےٚ چھُ حال چونُے بس۔ عاشقن ہٕنٛز روزٕ چھِ اَکہِ طریٖقہٕ، عام لُکن ہٕنٛز روزٕ چھِ اَکہِ طریٖقہٕ، تِکیٛازِ اَتھ چھُ اورَے آمُت وننہٕ عام، خاص تہٕ خاص الخاص۔ خاص الخاص گوٚو عٲرفن ہُنٛد مُقام، سُہ گوٚو اللہ تعالیٰ سٕنٛدٮ۪ن تِمن پاک عاشقن ہُنٛد مُقام، یِہُنٛد زن أسۍ کلام چھِ آسان یتھ چینلہِ پٮ۪ٹھ تقریباً ونان۔ پتہٕ گٔے خاص، پتہٕ گٔے عام۔ عام لُکن ہٕنٛز روزٕ چھِ آسان بدل پٲٹھۍ۔ قرآن عظیمٕچ آیت چھِ، یۄس زن تۄہہِ بارہا آسِوٕ بوٗزمٕژ ناظریٖنو، کہِ تۄہہِ پٮ۪ٹھ ہسا آیہِ روزٕ فرض کرنہٕ۔ اللہ تعالیٰ ونان، تۄہہِ ہسا گوٚژھوٕ تقویٰ حٲصِل گژھُن۔ مےٚ تہِ وٲتۍ تقریباً 40، 45 ؤری روزدر روزان۔ تقویٰ گوٚوا حٲصِل، نہ گوٚوا حٲصِل، سۄ چھِ ذوالجلالس پتہ، سٲنِس خۄدایس پتہ۔ یا پننہِ پننہِ جایہِ اگر أسۍ ہر کانٛہہ نظر دِمو، پننِس پانس سنو، وٕچھو کہِ اگر أسۍ یوٗتاہ کال روزٕ گوٚو تھاوان کہِ اَسہِ چھا تقویٰ واقعی حٲصِل گوٚمُت، یعنی خۄدایہِ ذوالجلال سُنٛد محبت چھا اَسہِ حٲصِل گوٚمُت؟ تِکیٛازِ تصوفس منٛز چھُنہٕ خوف یِوان وننہٕ کینٛہہ۔ یہِ چھُ بدل پٲٹھۍ عالم، یہِ چھُ لولُک عالم، محبتُک عالم۔ نٮ۪برٕ چھُ ؤنِتھ کہِ خۄداے سُنٛد خوف ہسا گژھِ اِنسانس حٲصِل گژھُن، مگر تصوف چھُ اَتھ بدلاوان معنی، یہِ چھُ دَپان دراصل محبت گژھِ ذاتِ پاکہِ حضرت اللہ جل شانہ سۭتۍ گژھُن، تہنٛدِس محبوٗبس ٹاٹھِس نبیَس صلی اللہ علیہ وسلمس سۭتۍ گژھِ محبت گژھُن۔ کیٛاہ اَسہِ چھا یہِ محبت گوٚمُت؟ أسۍ چھا اَتھ قٲبِل؟ تٔتھۍ سوالس نظرِ تل تھٲیِتھ کرٕ بہٕ کینٛہہ کتھ تۄہہِ ناظریٖنن سۭتۍ وٕنکیٚن کہِ روزدر کیُتھ گوٚژھ آسُن، کیٛاہ چھُ روزن ہُنٛد معنی؟ تھوٚد معنی چھُ روزن تقریباً، یہِ مےٚ پانس نظر چھِ، پنٕنۍ نظر ونہٕ بہٕ، اللہ تعالیٰ ہس زارٕ پار کٔرِتھ، تٔمِس کُن سر بہ سجوٗد گٔژھِتھ۔ عالم چھِنہٕ أسۍ کینٛہہ، نہ چھِ کانٛہہ ڈگری، مگر کیٛاہ تام چھُ اللہ تعالیٰ سُنٛد سایہِ پٮ۪ٹھٕ، تہٕ أسۍ چھِ تۄہہِ سۭتۍ یہِ لولٕچ کتھ کران کہِ اکھ روزدر کیُتھ گوٚژھ آسُن، أمِس کیٛاہ صفات گژھِ آسٕنۍ، روزدٔری ہُنٛد معنی چھُ کیٛاہ۔ تقریباً اتھ نوٗرٕ بٔرتِس رٮ۪تس منٛز گوٚژھ سحری منٛز غذا گژھُن کم استعمال، واریاہ کم غذا، یُتھ انسانس امی ساتہٕ باسہِ کہِ بہٕ ہٮ۪کہٕ بیٚیہِ غذا کھٮ۪تھ، تیوٗتاہ کم غذا گوٚژھ کھیوٚن سحری منٛز۔ تہٕ پتہٕ دۄہس تتھ نُسخس پٮ۪ٹھ عمل کٔرِتھ، برابر یہِ قرآن عظیٖم ونان چھُ یا حدیث پاک ونان چھُ، یعنی اتھٕ کھۄر تہِ روزدر، چشم تہِ روزدر، دِل تہِ روزدر۔ تہٕ گوٚژھ انسانس آسُن تلاش، میانہِ لیکھٕ یہِ مےٚ پانس فکرِ چھُ تران کہِ مےٚ گوٚژھ اللہ تعالیٰ سُنٛد قرب حٲصِل گژھُن، تٔمۍ سُنٛد رضا حٲصِل گژھُن، یہِ گوٚژھ آسُن أمِس افطیارن تلاش۔ افطیارس چھُس بہٕ معنی کڑان اللہ ذوالجلال سُنٛد دیٖدار، تٔمۍ سٕنٛز رحمت، تٔمۍ سُنٛد سایہِ، تٔمۍ سٕنٛز مہربٲنی، تٔمۍ سُنٛد رضا۔ یہِ چھُ افطارس معنی۔ ببرِ تریشہِ سۭتۍ افطیار کرُن، یہِ چھُ اکھ افطیار، یہِ چھُ عام لُکن ہُنٛد افطیار۔ یا دۄہس اتھ تلاشس منٛز روزُن کہِ أسۍ کیٛاہ، کوٗتاہ کرو از افطیارن ہٕنٛدِ خٲطرٕ، کیٛاہ چھُ اَسہِ کرُن۔ یتھ زن تقریباً وٕنکیٚن کیٛاہ لُکو وۄنۍ افطیار پارٹی تہِ ناو کٔر، تہٕ سۄ چھَنہٕ عاشقن ہٕنٛز روزدٲری، چھَنہٕ سۄ کینٛہہ۔ أمِس گژھِ نہٕ سُہ تلاش روزُن کینٛہہ۔ میانہِ لیکھٕ اگر اکھ روزدر یہِ دۄہس منٛز اکہِ لٹہِ تہِ سونٛچہِ کہِ مےٚ کوٗتاہ سیُن چھُ بناوُن افطیارن، کیٛاہ کیٛاہ چھُ مےٚ بناوُن، کۭتیاہ ڈِشز چھِ مےٚ بناوٕنۍ، کیٛاہ چھُ مےٚ کرُن، أمِس پزِ نہٕ روزدرٕے روزُن۔ کیٛازِ یہِ چھُ تیٚلہِ نفسٲنیتس پٮ۪ٹھ کٲم کران، یہِ چھُ نفسٲنیتُک سونٛچان۔ أمِس گوٚژھ تلاش روزُن کہِ اگر بہٕ روزدر روٗدُس خدایہِ ذوالجلال سٕنٛدِ رضا خٲطرٕ، تہٕ مےٚ گوٚژھ خدایہِ ذوالجلال سٕنٛز رحمت گژھٕنۍ نصیٖبس، تٔمۍ سُنٛد سایہِ گژھُن نصیٖبس، تٔمۍ سُنٛد قرب گژھُن نصیٖبس۔ یہِ گوٚژھ آسُن أمِس تلاش أکِس روزدرس، تَمی عنوان گوٚژھ یہِ روزدر بِہُن۔ تقریباً ونہو تۄہہِ ناظریٖن بہٕ دِگرٕ پتھ کُن، تِکیٛازِ مےٚ چھُ بوٗزمُت اللہ ذوالجلال ہسا چھُ قسم ہاوان، دپان یہِ روزدر دِگرٕ پتھ کُن چٲنٛٹۍ کِنۍ ہوا چھُ تراوان، مےٚ ہسا چھُ جنتہٕ کہِ خوشبو کھۄتہٕ سُہ زیادٕ پسنٛد۔ روزدار دِگرٕ پتھ کُن چھُ ؤنِتھ، پوٗرٕ گژھِ سمجھُن، اتھ پٮ۪ٹھ گژھِ غور و فکر کرُن، دِگرٕ پتھ کُن کیٛازِ چھُ ؤنِتھ؟ صُبح پٮ۪ٹھے روزدر چھُ آسان، صُبح پٮ۪ٹھے کیٛازِ چھُنہٕ ؤنِتھ؟ اتھ کیٛاہ وجوہات چھِ؟ بِذٲتی چھِ آسان دِگرن نفسٕچ کثافت ختم گٔمٕژ، غذہٕچ کثافت، یتھ زن یہِ ہسا یہِ اسہِ عام لُکو رِزق چھُ ناو کوٚرمُت، یتھ زن أسۍ ضیافت چھِ ونان، اتھ تھٔدۍ تھٔدۍ ناو چھِس دِوان۔ تتھ چھُ حضرت پیٖرِ کٲمِل مولانا جلال الدین روٗمی رحمتہ اللہ علیہ لیکھان کہِ ییٚمہِ دۄہ ژےٚ پتہ لگی رِزق کیٛاہ گوٚو، سُہ دپہِ بہٕ اوسُس از تام نجاست کھٮ۪وان۔ ژےٚ نہ چھے نہٕ رِزقٕچ پَیی، ژےٚ کتھ چھُتھ رِزق کوٚرمُت ناو؟ بہرحال، سُہ چھُ عٲرفن ہُنٛد مُقام۔ تہٕ مگر تمی عنوان گوٚژھ انسان روزٕ تھاوُن۔ أمِس تہِ گٔژھ تلاش روزٕنۍ أکِس روزدارس کہِ اگرے سون ذوالجلال، سون محبوب چھُ بیان کران کہِ روزدر سُنٛد ٲسُک ہوا دِگرٕ پتھ کُن چھُ مےٚ جنتٕکۍ خوشبو کھۄتہٕ زیادٕ ٹوٹھ، بہٕ تہِ تھاوٕ ہا یِژھے روزٕ۔ بِلکُل۔ بہٕ تہِ کرٕ ہا تِم احکام برابر، پالہٕ ہا بہٕ یہِ زن ؤنِتھ چھُ۔ تہٕ پتہٕ گژھِ انسان دِگرٕ پتھ کُن۔ یہِ چھُسو تۄہہِ ناظریٖنن بہٕ مشورٕ دِوان، یِم مےٚ یاسین چینل وٕچھان چھِ، پسنٛد چھِ کران، تِکیٛازِ تُہۍ چھِو لایک کران، کومنٹ چھِو کران، مےٚ چھُ اتہِ فکرِ تران کہِ سٲنۍ کتھ چھِو تُہۍ پسنٛد کران۔ دِگرٕ پتھ کُن گژھِ بِہُن پننِس کمرس منٛز خلوت، تقریباً افطیارن تامتھ۔ تہٕ ہُہ کالہٕ ژھٕنٕنۍ ژٔٹِتھ کہِ افطیار کر واتہِ تہٕ بہٕ چمہٕ ہا دٔستی، کھٮ۪مہٕ ہا چمہٕ ہا بہٕ یا گوٚبراوٕ ہا بہٕ پنُن پان۔ بِلکُل۔ نہٕ سُہ انتظار گژھِ نہٕ روزُن کینٛہہ، بلکہِ گوٚژھ انتظار روزُن کہِ مےٚ گوٚژھ اللہ تعالیٰ سُنٛد جلوٕ گژھُن نصیٖبس۔ تٔمۍ سٕنٛز رضا گٔے اَنٕنۍ۔ تٔمۍ سُنٛد رضا گژھُن نصیٖبس۔ اتھ انتظارس منٛز گژھِ دِگرٕ پتھ کُن بِہُن، پننِس کمرس منٛز بِہُن شانت۔ کیٛاہ آسہِ تۄہہِ تمہِ ساتہٕ کرُن؟ تِکیٛازِ تصوفس منٛز چھُ زیادٕ یِوان حظ یہِ زور دِنہٕ خاموشی۔ یعنی خاموش بِہُن، اورٕ کِسٕے دھیان تھاوُن، کیٛازِ تصوف چھُ اورٕ کِس پٮ۪ٹھ چلان، یورُک چھُ تصوف رِجیکٹ کران۔ یتھ زن شاہی شمسن چھُ ووٚنمُت سُہ فقیٖری ہُنٛد آفتاب حضرت شمس فقیٖر رحمتہ اللہ علیہ کہِ بیکلن چھِ مۄرثی تہٕ عٲقلن چھُ سما، اکھ دما یِکھ نا سونُے۔ اتھ چھُ تصوف معنی کڑان مرثی، مطلب گوٚو زبٲنۍ ہُنٛد تُل تراو۔ مرثی چھُنہٕ شاہ شمسن ہۄتھ ووٚنمُت، یُس زن شیعہ برادری سٲنۍ مرثی چھِ کران، نہ، تِمن چھُنہٕ نہٕ ووٚنمُت، تِکیازِ عٲرف چھُ آسان بدل پٲٹھۍ۔ یہِ چھُنہٕ کٲنٛسہِ ہٕنٛدِس ذاتس پٮ۪ٹھ حملہٕ کران۔ أمِس چھُ آسان اکے ذات، ذاتِ پاکِ حضرت اللہ جل شانہ، أمِس چھُنہٕ تَمہِ ورٲے کِہیٖنۍ أتھۍ یِوان۔ بلکہِ مےٚ چھُ تران فکرِ، شاہ شمسن چھُ ووٚنمُت کہِ بیکل ہسا چھِ زبٲنۍ ہٕنٛدِس ورتاوس سۭتۍ، یعنی تُل تراوس سۭتۍ۔ عاقلن چھُ سماع۔ بِلکُل، بِلکُل۔ أتھۍ سۭتۍ۔ تقریباً تقریباً گوٚژھ انسان پتہٕ خاموش روزُن تہٕ وُن دیُن پننِس پانس۔ وُن دیُن نعمو۔ اورٕ چھا کینٛہہ یِوان، کیٛاہ چھا؟ أمِس چھُ أتھۍ سونٛچس منٛز روزُن۔ عالم چھُنہٕ حظ اورٕ کُے؟ بِلکُل، اورٕ کُے۔ یورُک عالم چھُ بدل پٲٹھۍ۔ یورُک عالم چھُ بدل۔ یہِ چھُ نٮ۪برٕ ٹھیٖک چھُ چلان برحق، تِکیازِ بِلکُل۔ بہٕ وَنہٕ بارہا پننٮ۪ن ویٖڈیوَن منٛز، یہِ تہِ ییٚتہِ چلان چھُ، یہِ چھُ برحق چلان۔ تِکیازِ اللہ ذوالجلالس چھُنہٕ صوٗفی یوت ضروٗرت کینٛہہ۔ تٔمِس چھِنہٕ طریٖقتس پٮ۪ٹھ، یِم زن علمِ طریٖقت زانان چھِ، اتھ پٮ۪ٹھ پکان چھِ، یِمے یوت ضروٗرت کینٛہہ۔ تٔمِس سٲری بیٚمِتۍ پٲدٕ کرٕنۍ، تٔمِس چھِ سٲری ضروٗرت تہِ۔ بے شک۔ ہر کٲنٛسہِ چھُ اللہ تعالیٰ ہن پنُن اکھ مقام تھوٚومُت۔ بہٕ اوسُس ٲدۍ کٔرٕم یِمن باین سۭتۍ کتھ ہوٚتہِ کہِ مےٚ دوٚپُس، اگر سٲنِس ڈی سی صٲبس، ڈپٹی کمشنر صٲبس سٲنِس بازرس منٛز شیو آسہِ کرُن، امہِ خٲطرٕ چھُ أمِس نٲیدس کُن رجوع کرُن، پانہٕ ہیٚکہِ نہٕ کٔرِتھ کینٛہہ۔ پانہٕ ہیٚکہِ نہٕ کٔرِتھ۔ یعنی اتہِ چھِ فکرِ تران، نٲید چھُنہٕ ؤسِتھ کینٛہہ۔ یا اگر اسہِ بوٗٹھ ژھیوٚن بازرس منٛز، اگر خبر کوٚتُے بوٚڑ افسر تہِ آسہِ، امہِ ساتہٕ چھُ شیخ سٕنٛز ضروٗرت۔ اسہِ چھُ شیخس کُن رجوع کرُن تمہِ ساتہٕ۔ بِلکُل۔ یُس یہِ ؤسِتھ کھٔسِتھ چھُ انسانو بنوومُت، یہِ چھُ انسانن ہٕنٛز کٲرِستٲنی۔ اللہ تعالیٰ ہن چھُنہٕ ؤسِتھ کھٔسِتھ کینٛہہ بنوومُت۔ تٔمۍ چھُ سورُے کھٔسِتھٕے بنوومُت۔ تِکیازِ اسہِ چھِ ہر کُنہِ چیٖزٕچ ضروٗرت ییٚتہِ۔ یہِ تہِ أسۍ کران چھِ، تتھ منٛز چھِ اسہِ یہِ تہِ اللہ ذوالجلالن پٲدٕ چھُ کوٚرمُت، تمِچ ضروٗرت چھِ اسہِ لگان، سُہ چھُ حکمت سان اللہ تعالیٰ ہن پٲدٕ کوٚرمُت۔ توے اللہ تعالیٰ چھِ سٲری ضروٗرت۔ مگر یہِ چھُ، یُس زن علمِ طریٖقتس پٮ۪ٹھ چھُ، ییٚلہِ تٔمۍ تہِ آسہِ ہے فرق کینٛہہ تھٲومٕژ، تیٚلہِ آسہِ ہا نہ ہُمن منٛز فرق تھٲومٕژ، تٔمِس آسہِ ہا نہٕ اکھ نٔر آسٮ۪س کمٕے پہن، یا أچھ آسٮ۪س اکھ، ییٚلہِ تٔمۍ آسہِ ہے فرق زٲنمٕژ۔ اسہِ زٲنۍ یہِ فرق ییٚتہِ۔ یہِ چھُ انسانو بنہٕ کٔرمٕژ۔ آ، بِلکُل، تٔمۍ زٲنۍ نہٕ فرقا کانٛہہ۔ قۄدرتن چھُنہٕ پٮ۪ٹھٕ کانٛہہ فرق تٔمۍ کٔرمٕژ۔ ووٚن، شیخ چھُ، میٖر چھُ، ڈار چھُ۔ نہ حظ، یہِ نَے چھُ یی۔ یہِ چھُنہٕ تَتہِ۔ اتھے تاجدار دو عالم صلی اللہ علیہ وسلم حدیث تہِ فرموومُت چھُ، ٲخری خطبس اندر چھُ تِمو ووٚنمُت کہِ اے لوٗکو، تۄہہِ چھو نہٕ اکھ أکِس پٮ۪ٹھ امہِ لایہِ فضیلت چھنہٕ قریشس چھنہٕ ہاشمیس پٮ۪ٹھ، ہاشمیس چھنہٕ قریشس پٮ۪ٹھ، کرٛہنِس چھنہٕ گُرس پٮ۪ٹھ، گُرس چھنہٕ سفیدس پٮ۪ٹھ، یِتھ کٔنۍ چھنہٕ تۄہہِ فضیلت کینٛہہ۔ البتہ ییٚمِس اللہ تعالیٰ سُنٛد یوٗتاہ زیادٕ تقویٰ آسہِ، تٔمِس ہسا چھُ زیادٕ فضیلت۔ تہٕ امہِ عنوان یُس زن یہِ طریٖقتُک علم چھُ، یُس زن أسۍ تصوف یتھ چینلہِ پٮ۪ٹھ ونان چھِ، چھُ سون عالم چلان حظ تورٕ کِسٕے پٮ۪ٹھ، یورٕ کِس پٮ۪ٹھ چھُنہٕ یہِ زیادٕ زور دِوان کینٛہہ۔ چھِ یورُک چھِ اسہِ لگان ضروٗرت کینٛہہ، ییٚمہِ ساتہٕ أسۍ رہبرس نِش گژھان چھِ، سُہ چھُ اسہِ تتہِ کینٛہہ ذِکر و اذکار چھُ ونان، ذِکرِ جہر چھُ آسان، یہِ حظ یہِ لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ، امیُک ورد کرُن۔ بہٕ تہِ چھُس یہِ ونان پننٮ۪ن یِمن یارن دوستن، یِم مےٚ نِش یار دوست یِوان چھِ، تِمن چھُس بہٕ ذِکرِ جہرٕچ کران باوتھ، بہٕ چھُسکھ دَپان، یہِ گژھِ یِتھ کٔنۍ، ییٚمہِ آیہِ گژھِ کرُن، یا سبحان اللہ، الحمدللہ، اللہ اکبر، یا سورہ اخلاص 40 لٹہِ پرُن، الحمد شریف 40 لٹہِ پرُن، یا کلمہ تمجید ورد کرُن، اتھ چھُ معنی یوٚتام۔ ییٚلہِ نمودار گوٚو، پتہٕ چھِ زبان بنٛد۔ پتہٕ گٔے زبان بنٛد، پتہٕ گوٚو وَإِذَا قُرِئَ الْقُرْآنُ فَاسْتَمِعُوا لَهُ وَأَنصِتُوا لَعَلَّكُمْ تُرْحَمُونَ۔ روٗزِو خاموش تہٕ بوٗزِو قرآن۔ اتھ سۭتۍ پنُن پان پتہٕ جُڑاوُن، خاموش روٗزِتھ۔ تِکیازِ اگر ییٚلہِ نۄم بٲے ژھۄپہٕ چھِ کٔرِتھ، تیٚلی چھُس بہٕ کتھ کران۔ اگر یِم کرن کتھ، مےٚ چھُ بنٛد کرُن۔ یِتھے کٔنۍ اگر أسۍ تمہِ ساتہٕ مراقبہس منٛز بِہِتھ، دِگرٕ پتھ کُن، یہِ تۄہہِ بہٕ پننٮ۪ن ناظریٖنن ونان چھُ، زبٲنۍ ہُنٛد تُل تراو کرو، أسۍ ہٮ۪کو نہٕ تورُک کینٛہہ بوٗزتھٕے، یا تورُک عالمٕے ہٮ۪کو نہٕ أسۍ وٕچھِتھ، أسۍ ہٮ۪کو نہٕ محسوٗسٕے کٔرِتھ، تِکیازِ سۄ چھِ اکھ کیفیت آسان، سُہ چھُ محسوٗس یِوان کرنہٕ۔ بِلکُل۔ جلال الدین رومی رحمۃ اللہ علیہ، سون پیٖرِ کٲمِل چھُ لیکھان کہ دنیا کی سب سے حسین چیزیں نہ دیکھی جا سکتی ہے، نہ چھوئی جا سکتی ہے، صرف ان کو اپنے اندر محسوس کیا جا سکتا ہے۔ قۄدرت چھُ انسان پانس منٛز محسوٗس ہٮ۪کان کٔرِتھ، سۄ چھِ کیفیت اکھ آسان۔ باقٕے یُس زن نٮ۪برٕ چھِ ونان، سُہ اکھ عالمہ چھُ، ہے، اسہِ وٕچھ دستار دِتھ، اسہِ وٕچھ پلو لٲگِتھ، اسہِ وٕچھ یہِ ہسا یہِ آسٲیِش شریف ہٮ۪تھ، سُہ چھُ بدل عالم، تتھ چھُ تصوف چھُ تتھ ریجیکٹ کران۔ تِکیازِ تصوف چھُ پریکٹیکل لایف دِوان، یہِ چھُ تہِ ونان، یہِ ثٲبت ہیٚکہِ کٔرِتھ۔ خوابن ہُنٛد عالم چھُنہٕ تصوفس منٛز چلان۔ گۄڈٕ کر چشمہٕ پوٗرنم، خواب چھُے بیٛاکھ عالم۔ تہِ چھُنہٕ مےٚ ژھٮ۪نان کینٛہہ۔ بہرحال، مےٚ گژھِ کتھ بیٚیِس اندر، بہٕ چھُسو تۄہہِ ناظریٖن وٕنکٮ۪ن ونان کہِ یہِ چھُ تصوف چلان علمِ طریٖقت تور کِسٕے پٮ۪ٹھ، یعنی دھیان تھاوُن کُنہِ اندٕ ما گژھِ مےٚ أمِس عظمت وٲلِس تہٕ شانہٕ وٲلِس رۄبہٕ سُنٛد جلوٕ نصیٖبس، تٔمۍ سُنٛد آسُن نصیٖبس، تٔمۍ سُنٛد قُرب نصیٖبس۔ دٮ۪و بہٕ شیلہٕ ہا، دٮ۪و مےٚ ییٚمہِ عذاب منٛز یُس زن یہِ نار چھُ انسانس دزان آسان ییٚتہِ پٮ۪ٹھ بۄن کُن۔ یتھ زن ؤنِتھ چھُ کہِ جہنم ہسا دی تیٖتِس کالس بارو، ییٖتِس کالس نہٕ اتھ اللہ پاک پنُن قدمِ مُبارک منٛز ترٛاوِ۔ یہِ چھِ آیت ؤنِتھ حض جہنمس، یہِ نسا گژھِ نہٕ سیرٕے کینٛہہ۔ پتہٕ ہسا دپہِ اتھ اللہ تعالیٰ، ژٕ کیازِ چھُکھ نہٕ سیر گژھان، ژٕ کیازِ چھُکھ نہٕ سیر گژھان؟ پتہٕ ترٛایس پنُن قدمِ مُبارک منٛز۔ یعنی اتھ چھُ تصوف معنی کڑان کہِ یُس زن سون یہِ نفسِ جہنم چھُ، یہِ چھُنہٕ تیٖتِس کالس شانت گژھن وول کینٛہہ، ییٖتِس کالس نہٕ اللہ تعالیٰ سٕنٛز رحمت تتھ منٛز وسہِ، اللہ تعالیٰ سٕنٛز قۄدرت تتھ منٛز وسہِ، تٔمۍ سُنٛد معرفت تتھ منٛز وسہِ۔ کِتھ کٔنۍ وۄنۍ؟ سُہ چھُ، تتھ چھُ لیس کمثلہ شیء۔ تُہۍ نہ سا ہیٚکِو مثال تہِ دِتھ۔ تتھ دِمہٕ ہا بہٕ مثال، دِمس کِتھ کٔنۍ؟ اتھ چھُ اورے ؤنِتھ، مثال تہِ ہیٚکِو نہٕ دِتھ۔ بے چوٗنہٕ، بے چگوٗنہٕ، بے نموٗنے، تہِ کر چوکھ مے خانُک موے۔ عارف باللہ رحیم صٲب سوپور، یِہُنٛد مےٚ کلام تہِ پوٚر سٹاٹس۔ تہٕ تہِ چھُنہٕ وننہٕ یِوان تقریباً کینٛہہ، سۄ چھِ أکِس سٲلکسٕے یوت آسان پتہ۔ اَسہِ چھِ انٹرویوَس منٛز تہِ کینٛہہ بٲے سانٮ۪ن ناظریٖنن، یِمن سانٮ۪ن تِمن پیٖر صٲبن انٹرویو کران، تیُتھ سوال چھِ کران یُس زن پزِ نہٕ کرُن کینٛہہ چینلہِ پٮ۪ٹھ۔ یعنی سُہ چھُ، مےٚ ووٚن گۄڈے، سُہ چھُ حال آسان، سُہ چھُ أکِس عاشقسٕے یوت پتہ مےٚ سۭتۍ کیٛاہ چھُ گُزران، بہٕ کیٛاہ چھُس وٕچھان۔ تہٕ تتھ چھُ، یا چھُ آسان تتھ عاشق محروم، نتہٕ چھُ آسان خداے ذوالجلال محروم۔ تہٕ سۄ چھِ کیفیت اکھ آسان۔ تہٕ تمی عنوان گژھن روزٕ تھاوٕنۍ۔ صبح پٮ۪ٹھے تلاش تھاوُن پننِس، یہِ ہسا یہِ، خیالن منٛز تھاوُن، صبح پٮ۪ٹھے پننِس قلبس منٛز اکھ روزُن ذوالجلال سٕنٛز ذِکرِ اندر، بیٚیہِ روزُن أتھۍ انتظارس منٛز کہِ دۄہس منٛز گٔژھ کانٛہہ سۄ گٔر یِنۍ مےٚ، ییٚتٮ۪تھ مےٚ گۄناہن مغفرت گژھِ ہے، ییٚتٮ۪تھ میٲنِس یتھ قلبس منٛز تہِ اللہ تعالیٰ سُنٛد نوٗر وسہِ ہے۔ یتھ قلبس منٛز اللہ تعالیٰ سُنٛد نوٗر چھُ وسان، تتھ کیٛاہ چھُ گژھان؟ تتھ قلبس سُہ چھُ یکسان کِس رنگس منٛز گژھان۔ مۄکلے فرقہٕ ورقہٕ، پارٹی وارٹی، دیٖن دھرم سورُے بنیو لا مذہب۔ تِکیازِ تصوف چھُ لا مذہب، لا موجود الا اللہ۔ تتھ چھُ سٲرسٕے پتہٕ لا گژھان، تٔمِس منٛز چھُ الا اللہُک آسُن وسان۔ یعنی خۄد گژھان نمودار۔ کِتھ کٔنۍ؟ سۄ چھِ اللہ تعالیٰ سٕنٛز قۄدرت۔ بیٚیہِ چھِ سانٮ۪ن عٲرفن پتہ، بیٚیہِ چھِ سانٮ۪ن عاشقن پتہ کیٛاہ دٔلیٖل چھِ۔ تہٕ بہرحال تِمن چھُنہٕ دُنیا وٲلۍ پتہٕ ایٖمانٕے انان۔ تتھ دوٚپ علمدارِ مُلکِ کشمیٖر رحمتہ اللہ علیہن، دوٚپُن، نیک ہبا گلن تہٕ بد ہبا پھٔلن۔ بے عقل کرن امامت۔ دٔریاو ہۄکھن تہٕ ہٮ۪نر گرٛیزن، سُہ ہبا آسہِ وانٛدر راج۔ لُکھ پتہٕ پتہٕ پکن دُنیا ژوٗرن۔ لُکھ پتہٕ پتہٕ پکن دُنیا ژوٗرن، لاگن قبرن تہٕ مسجدن باج۔ تہٕ تِہُنٛد چھِنہٕ بوزان کینٛہہ تہٕ تِمن تہِ چھُنہٕ یژھان آسان اورٕ یہِ زیادٕ کینٛہہ، یہِ زن نیٚبرٕ۔ بہرحال تہِ ونہٕ نہٕ بہٕ ییٚتٮ۪تھ کینٛہہ، تِکیازِ تمہِ خٲطرٕ چھنہٕ یہِ چینل۔ اگر أسۍ دراصل کٲنٛسہِ کہلاوو، حقیٖقتاً چھِ أسۍ یہِ اللہ تعالیٰ ہسٕے کہلاوان، تِکیازِ پٲدٕ کرن وٲلۍ چھنہ سۄے ذات، تٔمِس ورٲے ما چھُ کانٛہہ؟ وۄنۍ کٲنٛسہِ نۄقطہٕ چیٖنی کرو تہٕ کرو کس؟ کرو کس اَتہِ نۄقطہٕ چیٖنی؟ تیٚلہِ چھِ کہلاوان تٔمۍ سٕے، سٲری چھِ رٕتی۔ تتھ دِژ مےٚ مثال کہِ ہر کُنہِ چیٖزٕچ چھِ ضروٗرت یتھ سماجس، ہر کٲنٛسہِ ہٕنٛز چھِ ضروٗرت یتھ سماجس، اسہِ لسنہٕ بسنہٕ خٲطرٕ۔ یہِ تہِ سٲنۍ محبوٗبن سانہِ خٲطرٕ پٲدٕ چھُ کوٚرمُت، تمِچ چھِ اسہِ ضروٗرت۔ تہٕ یہِ چھُ سورُے صحیح۔ تہٕ وۄنۍ یُس یہِ صوٗفیزم چھُ، یِم چھِ خاص الخاص آسان۔ یہِ چھُ بدل پٲٹھۍ اکھ، کیٛاہ باوتھ ہیٚکہِ صوٗفیزمس کٔرِتھ؟ وۄنۍ گوٚو اکھ چیٖز چھُ مےٚ پننہِ جایہِ گرو چھُم پننہِ جایہِ، خۄش قسمت چھُس بہٕ کہِ بہٕ چھُس ییٚمہِ صوٗفیزمُک حصہٕ۔ اگر کمزورے چھُس بہٕ، لاعلمٕے چھُس بہٕ، زیادٕ قٲبِل صوٗفۍ چھُس نہٕ بہٕ، یُتھ صوٗفۍ گوٚژھ آسُن تیُتھ چھُس نہٕ بہٕ کینٛہہ، تہِ چھُس بہٕ زانان پوٗرٕ۔ مگر تیٚلہِ تہِ چھُ مےٚ پننہِ جایہِ اکھ فخر، بہٕ چھُس ییٚمیُک حصہٕ۔ تِکیٛازِ صوٗفیزم یوت چھِ وٲحد اکھ سۄ جماعت یِم زن جنتس گژھن۔ یہِ چھُس بہٕ ونان باوازِ بلند۔ تِکیٛازِ یِمن چھُ پریکٹیکل آسان ییٚتی جنت کیٛاہ گوٚو، آخرت کیٛاہ گٔے، جہنم کیٛاہ گوٚو، حوٗرٕ کیٛاہ گٔے، دُنیا کیٛاہ گوٚو۔ یہِ چھُ صوٗفِس ییٚتہِ بِٹ باے بِٹ سورُے فِکرِ تران۔ قبر کیٛاہ گٔے، یہِ کتھ قبرِ چھُ حساب، یتھ قبرِ چھُ حساب۔ یہِ چھُ ییٚتی تران فِکرِ انسانس۔ تہٕ یتھ صوٗفیزمس منٛز چھُنہٕ تتھ کانٛہہ جگہ یُس زن نٮ۪برٕ چھُ یِوان ہیٚچھناونہٕ۔ یہِ چھُ یکسانُک مِشن، لولُک مِشن، محبتُک مِشن، تہٕ ہر کٲنٛسہِ چھِ دعوت یِوان دِنہٕ تۄہہِ ناظریٖن، اگر تُہۍ سٲنۍ ویٖڈیو وٕچھان چھِو، کانٛہہ تہِ یار دوست وٕچھِ سون ویٖڈیو، صوٗفیٖزمَس کُن یِیِو، پانہٕ کٔرِو پرٛیکٹِکل، وٕچھِو پنٛنیو أچھو یہِ وَنان چھِ، یہِ شاہِ شمسن چھُ ووٚنمُت، یہِ علمدارِ مُلکِ کشمیٖرن چھُ ووٚنمُت، سانہِ للہِ چھُ ووٚنمُت۔ اکھ اکھ بند چھُ نیران صحیح، ییٚلہِ اِنسان پانس پٮ۪ٹھ تہِ آزماوان چھُ، پانہٕ اتھ عشقہٕ کِس بازرس منٛز وسان چھُ۔ چھُنہٕ ہُہ نیٚبرِم عالم ہے، وَلہٕ سا کر سا ژٕ، اتھ چھُے ہُہ ثواب، یہِ ثواب، ثواب وواب چھُنہٕ ییٚتہِ چلان صوٗفیٖزمس منٛز۔ ییٚتہِ چھُ بدل پٲٹھۍ عالم۔ چلو ناظریٖن، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ عارفِ باللہ حضرت رحیم صٲب سوپور رحمتہ اللہ علیہ سُنٛد بند پوٚر مےٚ کہِ یہِ اللہ تعالیٰ سُنٛد پاک عاشق چھُ وَنان، دَپان، ڈینشے بہٕ یام ہلال، ژٔنٛدٕر، یعنی شروٗعات، ژٔنٛدرُک نِشان، ژٔنٛدرُک معنی چھُ شروٗع گژھُن۔ یِہوٚے چھُ پَتہٕ بَڑان بَڑان یِہوٚے ژٔنٛدٕر تہٕ بَنان چھُ پوٗرنِما، 14مہِ چھُ آسان یہِ برابر تیار گوٚمُت۔ یہِ چھُ اکھ طریٖقہ اکھ اِنسانَس حقیٖقت سمجھاونُک۔ 14 دۄہ چھِ اتھ لگان، توے چھِ یۄس یہِ ونان یہِ میٖر صٲب، 14 علمن طے کرکھ تیٚلہِ تہِ کوٚت واتکھ تور۔ اتہِ پٮ۪ٹھ چھُ یہِ عالم بدل پٲٹھۍ تہٕ رحیم صٲبس سُہ اوس بدل پٲٹھۍ عالم بنیومُت۔ أمِس کیٛاہ چھُ ونُن، یہِ اوس اللہ تعالیٰ سُنٛد سُہ پاک عاشق، یِہنٛدِس کلامس ییٚلہِ انسان نظر چھُ دِوان، تتہِ چھِ لرزٕ اژان کہِ أمۍ کُس توحیٖد چھُ ووٚنمُت، أمِس کوٗتاہ محبت چھُ پننِس خدایس، خداے سٕنٛدِس رسول صلی اللہ علیہ وسلم سُنٛد اوسمُت۔ ڈینشے بہٕ یام ہلال، رچھے روزٕ صیامس، بۄچھِ ہوٚت ژےٚ کرہے سال، مےٚ ہا چھُ حال چونُے بس۔ یعنی بۄچھِ ہوٚت سال کرُن گوٚو یِہوٚے، أہنٛدِس تلاشس منٛز روزُن، ہۄتھ تلاشس منٛز نہٕ روزُن کینٛہہ کہِ وۄنۍ چھُ مےٚ افطارن 8 سِنۍ بتہٕ کھیوٚن، ژۄچہِ پھُلکہٕ کیٛاہ تام ماچھ ہُہ یہِ، نہ۔ سُہ چھُ نیٚبرٕ عالم، سُہ تہِ چھُ ٹھیٖک، مگر صوٗفۍ گژھِ نہٕ تِتھ کٲٹھۍ آسُن کینٛہہ۔ صوٗفِس گژھِ آسُن بۄچھِ ہوٚت بہٕ کرہے سال، یہِ گژھِ آسُن بۄچھِ بۄچھِ کران، أمۍ سٕے تھلہِ تھلہِ وٕچھان کہِ مےٚ گوٚژھ کینٛہہ أمۍ سُنٛد شفاعت نصیٖبس گژھُن۔ بہٕ گوٚژھُس اِنسان بنُن، بہٕ تہِ گوٚژھُس اِنسٲنی زُمرس منٛز یُن، بہٕ تہِ گوٚژھُس أمِس واپس ییٚلہِ بہٕ گژھٕ ہا، بُتھ دیُن لایق توتہِ آسُن۔ تِکیٛازِ گژھُن چھُ أسۍ باز گشت تٔمِس کُنتھ۔ یہِ چھُ قرآن عظیمٕچ آیت کہ آپ کو لوٹ کر میرے ہی پاس آنا ہے۔ سارنٕے چھُ اَسہِ أمۍ سٕے کُن گژھُن، تَمہِ ساتہٕ گوٚژھ اِنسان آسُن توتہِ سُرخ رویہِ۔ أمِس برونٛٹھ کُن گوٚژھ کَلہٕ ہٮ۪کُن تھوٚد تُلِتھ تَتہِ، أمِس تھلہِ تھلہِ وٕچھِتھ پَتہٕ۔ تہٕ وٕنکیٚن چھِ یِہوٚے، أسۍ چھِ خانٛدہٲمِس منٛز، بیٚیہِ اَکہِ لَٹہِ وَنہٕ بہٕ تۄہہِ ناظریٖنَس گُزٲرِش کہِ روزٕ تھٲیِو دِگرٕ پَتھ کُن، ٲسۍزیو کٲم کران بنٛد۔ دِگرٕ پَتھ کُن حظ، وارٕ تھٲیزیو یاد تمام میٲنۍ یار دوس۔ پرٛیوَٹ بیوٗٹھ پننِس کمرس منٛز، دِگرٕ پَتھ کُن کوٗتاہ آسہِ پتہٕ نماز مغرب تام، افطارس تام ٹایم، سُہ گژھِ تنہٲیی منٛز گُزارُن۔ تہٕ تنہٲیی منٛز خاموش بِہِتھ أمِس ودنوان لاگُن، زارٕ پار کرُن۔ أچھو کِنۍ خوٗنہِ جگر ہارُن، پتہٕ وٕچھِو تُہۍ پانے قۄدرت کیٛاہ گٔے۔ انسانس چھُ پتہٕ قلب گژھان کُشادٕ۔ أمۍ سُنٛد یہِ ہسا یہِ نوٗر ییٚلہِ قلبس منٛز وسان چھُ، یہِ زن ؤنِتھ چھُ کہِ "ولسوف یعطیک ربک فترضیٰ"، اے میانہِ بندٕ، ژےٚ کرے بہٕ تہِ عطا ییٚمہِ سۭتۍ ژٕ خۄش گژھکھ۔ یا یہِ زن ؤنِتھ چھُ کہِ روزدارس چھُس بہٕ معاوضہٕ پانے۔ یہِ چھُ اللہ ذوالجلال پانہٕ فرماوان کہِ یُس سا روزٕ تھاوِ، تٔمِس ہسا چھُس بٕے روزان معاوضہٕ۔ کیٛاہ میانیو یارو، ییٚمِس روزدار روٗد، ییٚمِس پتہٕ اللہ تعالیٰ ہٕے معاوضہٕ چھُ، سُہ گوٚژھ پتہٕ زیور آسُن۔ سُہ گوٚژھا یتھ دُنیاہس منٛز اللہ تعالیٰ رٔچھِن پتہٕ بے ایمان آسُن؟ یا سُہ گوٚژھا دُنیہکِس تمناہس منٛز مُلوث آسُن، دُنیہُک مال بناونس منٛز؟ یِم تہِ دُنیہٕکۍ لُکھ چھِ ونان، دُنیا چھُنہٕ کِہیٖنۍ، یہِ چھُ فٲنی، تِمن چھِ کروڑن منٛز بیلنس۔ اتی کٔرۍزیو پانے قیاس، یہِ کیٛاہ دٔلیٖل چھِ۔ یتھ دِلس منٛز اللہ تعالیٰ سُنٛد نوٗر ووت، تتہِ چھُ اللہ تعالیٰ ہٕے یوت آسان، باقٕے چیٖزس چھنہٕ تتہِ روزان پتہٕ ییٚمیُک قۭمتھ خداے ذوالجلالس ورٲے۔ چلو، سدا سلامت روٗزِو، اللہ تعالیٰ تھٲینو سلامت۔ السلام علیکم ورحمۃ اللہ وبرکاتہ، فی امان اللہ۔ وعلیکم السلام ورحمۃ اللہ۔